یہِ آسہِ نماز پران، مگر آسن نہٕ نمازن حفاظت کٔرمٕژ۔ کیازِ أمِس آسہِ خدایَن وۄہو ژورمُت قرآنس اندر، فویل للمصلین الذین هم عن صلاتهم ساہون الذین هم یراءون ویمنعون الماعون۔ سُہ چھُ بیٛاکھ موضوع۔ توے ووٚنمو تۄہہِ تام۔ یعنی یہِ آسہِ بول ٲسِن تٔمِس نماز گُزارس، یُس نماز گُزار آسہِ، مگر غافل آسہِ پننہِ نماز نِش۔ الذین هم عن صلاتهم ساہون، یہِ آسہِ پننیو نمازو نِش غٲفِل۔ الذین هم یراءون، یہِ آسہِ نماز پران، مگر آسہِ پران امہِ موٗجوٗب، مےٚ چھا بیٛاکھ وٕچھان۔ اکھ آسہِ غٲفِل، آسہِ نہٕ صحیح پٲٹھۍ نماز پران، آسہِ نہٕ پننِس وقتس پٮ۪ٹھ نماز پران۔ دوٚیِم چیٖز آسٮ۪س، یہِ آسہِ نماز پران بیٚیِس ہاونہٕ خٲطرٕ۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات شُکر تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ۔ ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن وٕنکٮ۪ن بحیثیت مسلمان یتھ مسجد پاکس اندر بیٚیہِ اکہِ پھِرِ جمع کٔرۍ۔ اور بیٚیہِ سُنٛد بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ تہٕ معزز سامعین، بیٚیہِ یِمو أسۍ پننِس موضوعس کُن، یتھ متعلق أسۍ بیان کران ٲسۍ۔ بیان چھُ چلان موتُک بیان، اور اتھ ضمنس اندر مختلف گۄناہن ہُنٛد سزا۔ اور اتھ منٛز چھُ گۄڈنیُک یُس تارکِ صلات آسہِ، یا یُس نماز وقتس پٮ۪ٹھ آسہِ نہٕ ادا کران کِہیٖنۍ، یا یُس نماز پرِ تہٕ مگر پننہِ نماز نِش غٲفِل روزِ۔ یِمن سارنٕے پٮ۪ٹھ چھُ بیان چلان۔ اور اتھ ضمنس اندر کٔر مےٚ پٔتمہِ لٹہِ سۄ آیہِ مبارکہ تلاوت، یتھ تحت مےٚ پنُن موضوع پتہٕ پکناوے برونٛہہ کُن۔ فویل للمصلین الذین هم عن صلاتهم ساہون الذین هم یراءون۔ اتھ منٛز چھُ اللہ تبارک و تعالیٰ بیان کران نماز پرن والٮ۪ن ہٕنٛز ذِکر۔ فویل للمصلین، وول تہٕ افسوس ٲسِن تِمن نمازِ گُزارن۔ یہِ چھُنہٕ نماز نہ پرن والٮ۪ن متعلق، یہِ چھُ نماز پرن والٮ۪ن، مگر تِمن الذین هم عن صلاتهم ساہون، یِم نماز پرن مگر پننیو نمازو نِش روزن غٲفِل۔ الذین هم یراءون، یِم یہِ نماز پرن مگر بیٚیِس ہاونہٕ خٲطرٕ، یتھ منٛز دِکھاوٹ آسہِ۔ یُس نماز گُزار نماز پرِ امہِ موٗجوٗب کہِ مےٚ چھا بیٛاکھ وٕچھان۔ الذین هم یراءون، یُس ہاونہٕ خٲطرٕ یہِ عمل کرِ۔ یِمن سارنٕے متعلق کرو انشاءاللہ الرحمن بیان۔ اور اتھ ضمنس اندر بوٗز تۄہہِ سُہ حدیث مبارک تہِ، ییٚلہِ اتھ مفسر شرح چھِ کران، یہِ وول کیٛاہ گوٚو؟ یِم چھِ ترٛےٚ چیٖز آمٕتۍ حدیثس اندر۔ کٔژ چیٖز؟ اکھ گوٚو وول، بیٛاکھ گوٚو لم لم، بیٛاکھ گوٚو غے۔ یِم ترٛٮ۪شوَے جایہِ چھِ، یِم ترٛٮ۪شوَے ناو چھِ تَتھ جایہِ، یۄس جہنمس منٛز ساروی کھۄتہٕ بٔنِم درجہٕ چھُ۔ ییٚمہِ درجہٕ نِش پوٗرٕ جہنم چھُ خدایس نجات منٛگان دۄہس منٛز 400 لٹہِ۔ کٔژِ لٹہِ؟ 400 لٹہِ چھُ منٛگان جہنم خدایس، خدایا، مےٚ دِ پناہ امہِ گیہِ ہٕنٛزِ وادی نِش، امہِ لملمچہِ وادی نِش، امہِ وٲلچہِ وادی نِش۔ تیٖژاہ چھِ یہِ خطرناک وادی۔ مگر اوٚت گژھن تِم، یِم نماز پرن وٲلۍ آسن۔ نماز نہ پرن وٲلۍ نہٕ، بلکہِ نماز پرن وٲلۍ آسن، مگر نماز نِش آسن غٲفِل۔ کینٛژھو کوٚر شرح ییٚمہِ آیہِ، یِم نماز پرن مگر سُستی سان پرن نماز، یِم نماز پرن مگر وقتٕچ پابندی کرن نہٕ کینٛہہ، یِم نماز پرن مگر نماز قٲیِم کرن نہٕ۔ نماز پرٕنۍ گٔے اکھ تہٕ نماز قٲیِم کرٕنۍ گٔے۔ نماز پرٕنۍ گٔے اکھ، ییٚمہِ ساتن ٹایم میلہِ تمہِ ساتہٕ کرو نماز ادا، مگر نماز قٲیِم کرٕنۍ گٔے امچہِ وقتٕچ پابندی کرٕنۍ، یعنی کۄس وقت، کۄس نماز کتھ وقتس چھِ مےٚ ادا تہٕ کۄس نماز کمہِ خشوع تہٕ خضوع سان چھِ مےٚ ادا کرٕنۍ۔ بہرحال میانیو عزیزو، یِمنٕے مُتعلق چھُ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، یُس یہِ نماز سُستی سان آسہِ ادا کران، بیٛاکھ گوٚو یِمو کُلیتن انکار کوٚر، سُہ کرو ٲخرس پٮ۪ٹھ کتھ أسۍ۔ گۄڈٕ وٕچھو یِم نماز پرن وٲلۍ چھِ، مگر صحیح پٲٹھۍ چھِنہٕ نماز پران۔ یِم نماز پرن وٲلۍ چھِ، مگر وقتٕچ چھَنہٕ پابندی۔ یِم نماز پرن وٲلۍ چھِ، مگر سُستی سان چھِ نماز پران۔ اے فارملٹی ہِش، فارملٹی ہِش کران پوٗرٕ۔ ہاں؟ مطلب کانٛہہ غرضا نہٕ آسان نماز پرُن، یہِ فارملٹی اکھ پوٗرٕ کرٕنۍ۔ کٲنٛسہِ ہٕنٛدِ خوفہٕ پرٕنۍ، اگر نہٕ بہٕ نماز پرٕ تہٕ مول دِیہِ نہٕ گری روزنہٕ۔ اگر نہٕ بہٕ مسجد آسہٕ تہٕ لُکھ کیٛاہ ونن؟ اتھ منٛز چھُ رۄب سُنٛد خوف، اتھ منٛز چھُ رۄب سُنٛد رضا، اتھ منٛز چھُ الذین هم یراءون۔ چھُنہ؟ یِم گٔے تِمے، یِم نماز چھِ پران مگر کٕہٕنٛدِ خٲطرٕ؟ ہاونہٕ خٲطرٕ۔ گۄڈٕ کرٕ ہا یی بیان یراءون کیٛاہ گوٚو۔ ییٚمہِ کِس تفسیٖرس منٛز گژھو أسۍ، ابو سعید خدری رضی اللہ تعالیٰ عنہ کرن بیان۔ فرمان، اکھ دۄہ بنیو، أسۍ چھِ دربارس اندر تشریف فرما، مگر اتٮ۪ن چھُنہٕ نبی رحمت امہِ ساتہٕ تشریف تھٲوِتھ۔ أسۍ چھِ صحابہ أکِس جایہِ بِہِتھ۔ فرماوان، أسۍ چھِ کران تذکر دجال سٕنٛدِ یِنٕچ۔ دجال سٕنٛز چھِ ذکر کران، دجال سٕنٛدۍ یِم کینٛژھا بیان چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو۔ دجال کیُتھ آسہِ، سُہ تٔمِس منٛز کیٛاہ، سُہ کیُتھ آسہِ، سُہ کیٛاہ آسہِ، سُہ کَمہِ ساتہٕ نیرِ۔ فرمان، آزٕے چھِ أسۍ تذکر کران، آزٕے چھِ ذکر کران۔ فرمان، تامَتھ اوٚن تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ترمذی شریفس اندر حدیث، یہِ چھُ ابن ماجہس اندر حدیث۔ فرماوان، تامَتھ آو تشریف کائناتٕکۍ سردارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، نبی رحمتو فرمو، اے میانیو صحابو، اے میانیو یارو، تُہۍ کُس موضوع پران حض؟ تُہۍ کتھ موضوعس پٮ۪ٹھ کتھ پران؟ تُہۍ کُس واقعہ چھِو بیان کران؟ تُہۍ کۄس کتھ، تُہۍ درمیان کۄس کتھ باتھ چلان؟ فرمان، اسہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض اوس دجال سُنٛد تذکرٕ کران، أسۍ ٲسۍ دجال سُنٛد یہِ ذکر کران، دجال ییٚلہِ یی، تَمہِ ساتہٕ کۭتیاہ فتنہٕ تہٕ فساد آسن۔ فرماوان نبی رحمتن فرماو، اے میانیو صحابو، اے میانیو یارو، دجال سُنٛد فتنہٕ چھُ واقعی بوٚڑ فتنہٕ۔ اَمہِ نِش گژھِ خدایس نجات منٛگُن۔ توے اوس رسول اللہ صلی اللہ علیہ وسلم اکثر دعا کران أمِس دجال سٕنٛدِ فتنہٕ نِش بچنہٕ۔ توے چھُ اتحیاتس اندر گژھِ باقٕے دعا تہِ گژھن پرٕنۍ، مگر یہِ دعا گژھِ ضروٗر پرُن اتحیاتس منٛز۔ ینہٕ پٮ۪ٹھ مےٚ یہِ حدیث پاک پوٚر، تنہٕ پٮ۪ٹھ یۄس تہِ مےٚ نماز پٔر، بہٕ وَنہٕ تۄہہِ پنٕنۍ کتھ۔ ینہٕ پٮ۪ٹھ مےٚ یہِ حدیث پاک پوٚر، یتھ منٛز دجال سُنٛد ذکر کوٚر رسول اللہ صلی اللہ علیہ وسلمو، اور پتہٕ فرمووُکھ کہِ دجالس نِش گژھِ پناہ منٛگُن۔ پتہٕ فرموو ابو داؤدس اندر نبی رحمت کہِ یہِ دعا گژھِ پرُن پننِس اتحیاتس اندر۔ ییٚلہِ مےٚ یہِ حدیث پاک پوٚر، تنہٕ پٮ۪ٹھ ووت مےٚ تہِ یہِ دعا کران۔ کیٛاہ؟ اللهم إني أعوذ بك من عذاب النار وأعوذ بك من فتنة المسيح الدجال وأعوذ بك من فتنة المحيا والممات۔ یہِ دعا ٲسۍ اتحیاتس اندر پران محمد رسول اللہ۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ زانان کہِ دجال اندر، مگر نبی رحمت ٲسۍ توتہِ أمِس دجال سٕنٛدِ فتنہٕ نِش بچنہٕ خٲطرٕ دعا کران۔ بیٚیہِ ٲسۍ نبی صٲب زانان کہِ دجال کر یِیہِ، تیٚلہِ تہِ ٲسۍ نبی رحمت یہِ دعا کران۔ اَسہِ پزِ نا یہِ دعا کرُن؟ اے میانیو صحابو، واقعی چھُ دجال سُنٛد فتنہٕ بوٚڑ فتنہٕ۔ خدایس گژھِ پناہ منٛگُن، خدایا، مےٚ بچاو أمِس دجال سٕنٛدِ فتنہٕ نِش، أہنٛدِ شرٕ نِش۔ مگر میانیو صحابو، بہٕ ونہٕ نا تۄہہِ تمہِ چیٖزٕچ، کرنا بہٕ تۄہہِ ذِکر، بہٕ کھوژناوو نا تۄہہِ تمہِ چیٖزٕ نِش، یُس امہِ دجال سٕنٛدِ شرٕ کھۄتہٕ تہِ زیادٕ بوٚڑ شر چھُ۔ یہِ کُس کران بیان؟ محمد۔ کیٛاہ بہٕ ونہٕ نا تۄہہِ تمہِ چیٖزٕچ ذِکر؟ کیٛاہ بہٕ کھوژناوو نا تۄہہِ تمہِ چیٖزٕ نِش، یُس چیٖز، یُس فتنہٕ دجال سٕنٛدِ فتنہٕ کھۄتہٕ تہِ زیادٕ خطرناک فتنہٕ چھُ؟ فرمان صحابہ کرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بیان کٔرِو حض یا رسول اللہ، یِتھ پٲٹھۍ أسۍ دجال سٕنٛدِ فتنہٕ نِش بچنہٕ خٲطرٕ دعا چھِ کران، أسۍ حض بچہو تمہِ فتنہٕ نِش تہِ یا رسول اللہ۔ فرماوان بوٗزِو، سُہ فتنہٕ کیٛاہ چھُ؟ سُہ فتنہٕ گوٚو یِہوٚے، اکھ شخص یِہوٚے گوٚو نماز پرنہٕ خٲطرٕ کھڑا۔ کُس فتنہٕ؟ یُس دجال سٕنٛدِ فتنہٕ کھۄتہٕ تہِ بوٚڑ فتنہٕ چھُ، سُہ چھُ یہِ فتنہٕ۔ کُس؟ اکھ شخص گوٚو نماز پرنہٕ خٲطرٕ کھڑا، مگر یہِ چھُنہٕ خشوع تہٕ خضوع سان نماز پران، یہِ چھُ یِتھے پٲٹھۍ رکوع کران، سجدٕ کران، سزان چھُنہٕ کینٛہہ، نماز چھُنہٕ سنان کینٛہہ۔ مگر ییٚلہِ یِہوٚے شخص بیٚیہِ کِس برونٛہہ کنہِ نماز پرِ، اکھ گوٚو ییٚلہِ تنہا پرِ نماز، یہِ کرِ نہٕ خشوع تہٕ خضوع خیال، یہِ کرِ نہٕ سجدن تہٕ رکوعن ہُنٛد خیال، یہِ کرِ نہٕ قرأتُک خیال، یہِ کرِ نہٕ یہِ خیال مےٚ کمہِ آیہِ چھُ تکبیر تحریمہ خٲطرٕ پنُن اَتھٕ تُلُن، یہِ کرِ نہٕ یہِ خیال رکوع کِتھ پٲٹھۍ چھُم کرُن، یہِ کرِ نہٕ یہِ خیال سجدٕ کِتھ پٲٹھۍ چھُم کرُن، تہٕ کۭتیاہن چیٖزن، کٔژن أڑجن پٮ۪ٹھ چھُم سجدٕ کرُن۔ أمِس آسہِ نہٕ اَمہِ چیٖزٕچ، یہِ آسہِ غٲفِل پننہِ نمازِ نِش۔ مگر ییٚلہِ یِہوٚے شخص بیٚیِس برونٛہہ کنہِ وۄنۍ نماز پرِ، تٔمِس برونٛہہ کنہِ لاگہِ اصل پٲٹھۍ نماز پرٕنۍ۔ ییٚلہِ تنہا پرِ کمرس منٛز نماز، یہِ سجہِ نہٕ نمازِ، مگر ییٚلہِ یِہوٚے شخص وۄنۍ بیٚیِس برونٛہہ کنہِ پرِ نماز، ییٚمہِ ساتہٕ بیٛاکھ اَتٮ۪ن آسہِ، أمِس تھی لاگہِ نماز پرٕنۍ مگر اصل پٲٹھۍ، کیٛازِ یہِ گژھِ دپُن ییٚمِس چھُ تگان نماز پرٕنۍ۔ فرمووُکھ، ییٚمۍ یہِ کوٚر، أمۍ کوٚر شرکِ خفی۔ اکھ گوٚو شرکِ جلی۔ اکھ گوٚو شرکِ جلی۔ شرکِ جلی معنی گوٚو سیوٚدُے ییٚمۍ خدایہِ سٕنٛدِس وحدانیتس انکار، ننہِ وان شرک۔ مگر شرکِ خفی گوٚو ییٚمِس یہِ روٗد خیال تنہٲیی منٛز اگر بہٕ کُنہِ تہِ پٲٹھۍ نماز پرٕ، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ مگر ییٚلہِ وۄنۍ برونٛہہ کنہِ بیٛاکھ انسان آسٮ۪س، أمِس برونٛہہ کنہِ لاگہِ اصل پٲٹھۍ نماز پرٕنۍ، فرمووُکھ، یہِ گوٚو شرکِ خفی۔ یہِ فتنہٕ یُس چھُ، یہِ چھُ دجال سٕنٛدِ فتنہٕ کھۄتہٕ تہِ خطرناک فتنہٕ۔ استغفر اللہ۔ اسہِ منٛز چھِنہ اکثر یِہوٚے غلطی؟ ایمان سان دِیِو جواب۔ اسہِ منٛز چھِنہ اکثر یِہوٚے غلطی؟ ییٚمہِ ساتہٕ أسۍ تنہا آسو، أسۍ چھِنہٕ سزان، یِتھ پٲٹھۍ خۄش گژھِ، یِتھ پٲٹھۍ پرو۔ مگر ییٚمہِ ساتہٕ بیٛاکھ برونٛہہ کنہِ آسہِ، أسۍ چھِ بناوان پنٕنۍ نماز خوٗبصوٗرت نماز۔ أسۍ چھِ بناوان بڑٕ اصل یہِ نماز۔ کیٛازِ؟ مےٚ چھُ بیٛاکھ۔ اگر یِتُے یوت دِلس اندر خیال گوٚو کہِ بیٚیِس ہاوٕ بہٕ، بہٕ چھُس یُس نماز پران، فرماوان، یہِ نماز چھِ أمِس واپس بُتھِس یِوان لاینہٕ۔ استغفر اللہ۔ حضرت حارث رضی اللہ تعالیٰ عنہ فرماوان، مےٚ ہسا بوٗز حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس نِش روایت۔ فرماوان، بیان کوٚر علی المرتضیٰ کہِ مےٚ ہسا بوٗز از زبانِ محمد رسول اللہ۔ مگر چھوا پتہ، یہِ روایت کُس چھُ درج کران؟ یہِ چھُ واریاہو محدثو درج کٔرمٕژ۔ مگر یہِ چھُ کران شیخ الپیرانِ پیر، حضرت شیخنا شیخ سید عبدالقادر جیلانی دستگیر صٲب، یہِ کران پننہِ کتابہِ منٛز درج۔ مےٚ چھِ یہِ کتاب حض سۭتۍ أنمٕژ، بنیۃ الطالبین۔ بنیۃ الطالبین۔ اتھ منٛز ونہٕ بہٕ تۄہہِ أمۍ کیٛاہ چھُ یِمن بے نمازٮ۪ن مُتعلق ووٚنمُت۔ اے دستگیر صٲبُن ختم پرن والیو۔ وَلہٕ وٕچھِو حض أمۍ کم کم حدیث چھِ درج کٔرمٕتۍ۔ اور اکھ گوٚو حدیث، بیٛاکھ گوٚو أمۍ کُس فتوا چھُ تِمن دیُتمُت یِم بے نمٲزۍ آسان۔ صوفیت کتہِ درٛاے؟ دستگیر صٲب چھُنہٕ صوفی، یہِ چھُنہ ولی ہُنٛد سردار۔ دستگیر صٲبٕنۍ قدمی ناو چھُنہ تمام ولین شانۂ مبارکن پٮ۪ٹھ۔ یہِ چھُ پیرانِ پیر حضرت روشن ضمیر شیخ سید عبدالقادر رضی اللہ تعالیٰ عنہ۔ أمۍ دِژٕے نہٕ جاے أمِس کُنہِ جایہِ، أہنٛدِس سیلبسٕے منٛز چھَنہٕ جاے أمِس بے نمٲزِس کُنہِ جایہِ۔ یا بالکل بے دخل کرنہٕ۔ پتہٕ وَنہٕ بہٕ تۄہہِ یِہُنٛد فتوا کیٛاہ چھُ، سُہ وَنہٕ بہٕ ٲخرس پٮ۪ٹھ۔ یِمے حدیث چھِ باقیو محدثو درج۔ اَسہِ چھِ بٔڑ بار غلطی یہِ تہِ۔ یَتھ قومس چھِ بٔڑ بار غلطی یہِ۔ اَسہِ سمجھ دۄہے شیخ عبدالقادر جیلانی دستگیر صٲب چھُ پیٖر۔ اَسہِ سمجھ، اَسہِ وٕچھُے نہٕ دوٚیِم رُخ کیٛاہ چھُ شیخ عبدالقادر جیلانی علیہ رحمہ۔ یِم ٲسۍ وقتٕکۍ بٔڑ بار محدث۔ یِم ٲسۍ پننہِ دورٕکۍ محدث اعظم۔ کیٛاہ ٲسۍ؟ محدث اعظم ٲسۍ یِم پننہِ وقتٕکۍ۔ محدث اعظم۔ آز یُس أمِس دستگیر صٲبس پتہٕ پتہٕ پکان وول چھُ، یہِ چھُ دپان، مےٚ چھَنہٕ علم پرنٕچ ضروٗرتٕے۔ دستگیر صٲب اوس رۄبن بنوومُت مادر زاد ولی۔ کیٛاہ؟ مادر زاد ولی معنی گوٚو، یہِ بنیو نہٕ عبادت کرنہٕ پتہٕ ولی کینٛہہ، یہِ اوس ماجہِ ہٕنٛدِس شفقتسٕے منٛز ولی۔ کُس؟ شیخ سید عبدالقادر رضی اللہ تعالیٰ عنہ۔ ییٚتہِ چھُ انسان، یہِ چھُ، کیٛاہ وَنہٕ بہٕ تۄہہِ؟ أمۍ کَتھ تھوٚو صوٗفیت ناو؟ یِمو کٔر طلبِ علمی دوران، ییٚلہِ وٕچھو، یِمو کۭژاہ سختی چھِ تُجمٕژ۔ ییٚمہِ ساتہٕ دارالعلومس منٛز یِم پران ٲسۍ، ییٚمہِ ساتہٕ دارالعلومس منٛز پران ٲسۍ بغدادس اندر، یِمو چھُ جنگلی ہاکھ کھیوٚمُت، ییٚلہِ نہٕ کھٮ۪نہٕ خٲطرٕ بنٲنی اوس کینٛہہ۔ یِمو چھُ کُلٮ۪ن ہُنٛد پنہٕ ؤتھٕر کھیوٚمُت اتھ طلبِ علمی دوران، علم پرنس دوران۔ آز چھُ ونان شخص، بہٕ بنیوس کالہٕ پگاہ پیٖر، کالہٕ پگاہ صوٗفی۔ گٮ۪وَن محفل، چرسہٕ چِلِم چیٚیہِ، بس یہِ بنیو صوٗفی۔ أمِس چھَنہٕ باقٕے پرنٕچ پتہٕ ضروٗرت۔ مگر شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، یُس مادر زاد ولی چھُ، اگر نہٕ دارالعلومس منٛز پرِ ہا تہِ، بہٕ چھُس دعویٰ سان یہِ کتھ ونان، اگر نہٕ دارالعلومس منٛز پرِ ہا تہِ، تیٚلہِ تہِ اوس یہِ تھدِ مقامُک۔ تِکیٛازِ دارالعلومس منٛز کوٚر یِمو ظٲہری علم حٲصِل، مگر چھوا پتہ أہنٛدِ باطنیتُک کیٛاہ عالم اوس؟ اگر کُنہِ ساتہٕ محدثن اوس کُنہِ روایت، کُنہِ حدیث کِس سندس منٛز شک گژھان، یہِ چھا ضعیف حدیث کِنہٕ یہِ چھُ صحیح حدیث؟ مگر شیخ عبدالقادر جیلانی علیہ رحمہ، یِم ٲسۍ اَمہِ مقامٕکۍ صوٗفی۔ یِم ٲسۍ کینٛژھس ٹایمس ییٚلہِ محدثن اختلاف اوس گژھان، یہِ حدیث چھا پٔزۍ پٲٹھۍ بیان کوٚرمُت رسول خدایو کِنہٕ نہ؟ چھُنہ گژھان حدیثس منٛز شک تھوڑا۔ فرماوان، ییٚلہِ أسۍ مراقبہس منٛز ٲسۍ دستگیر صٲب وسان مراقبہٕ کِس حالتس اندر، تامُتھ ٲسۍ واپس پھیران، فرماوان ٲسۍ، اے محدثو، تۄہہِ چھُو اتھ منٛز اختلاف، مگر بہٕ چھُس اتھ پٮ۪ٹھ، مےٚ چھُ اعتماد اتھ حدیثس پٮ۪ٹھ۔ دپان چھِس، کیٛازِ حظ؟ مےٚ چھُ امہِ موٗجوٗب اعتماد، وُنۍ وُنۍ سپُد مےٚ جلوٕ گر برونٛہہ کنہِ محمد رسول اللہ۔ أمۍ فرموو نا، میانہِ اولادا، یہِ ہا چھُے پٔزۍ پٲٹھۍ بیان کوٚرمُت جناب رسول خدایو۔ لہذا تۄہہِ چھُو شک، مےٚ چھُنہٕ شک، کیٛازِ مےٚ دیُت وُنۍ وُنۍ دیٖدار رسول کریٖمو، تِمو فرموو، یہِ چھُے صحیح حدیث۔ یُس امہِ مقامُک ولی آسہِ، امہِ مقامُک غوث الاعظم آسہِ، أمِس کتہِ اوس ضروٗرت دارالعلومس منٛز پرنٕچ؟ ییٚمِس یُتھ برونٛہہ کنہِ اوس جلوٕ گر سپدان رسول کریم، فرمان اوسُس، یہِ حدیث چھا صحیح کِنہٕ یہِ چھُ؟ ژےٚ مےٚ گژھان اختلاف۔ أسۍ دپان، یہِ چھُ ہُمۍ بوٗزمُت، پتہٕ بوٗز ہُمۍ، پتہٕ بوٗز فلٲنۍ، پتہٕ بوٗز فلٲنۍ۔ اَتھ چھُ سندس منٛز گژھان اختلاف۔ اَمے سۭتۍ چھُ بنان ضعیف، ضعیف تہٕ صحیح۔ مگر اگر دستگیر صٲبس کُنہِ ساتہٕ یہِ عالم گژھان اوس، تِم ٲسۍ سیوٚد سیوٚد رجوع کران در دربارِ محمد۔ مگر یوٗت عالم ٲسِتھ تہِ، یُتھ مقام ٲسِتھ تہِ، تیٚلہِ تہِ چھِ یِم نٮ۪صبہٕ کھۄتہٕ زیادٕ زندگی بسر کران کتھ منٛز؟ دارالعلومس منٛز علم حٲصِل کرنس اندر۔ اور اکھ واقعہ چھُنہٕ کُنہِ جایہِ سُہ درٕج، ییٚتٮ۪ن کانٛہہ قدمی ناز کُنہِ ساتہٕ تُلمُت چھُ دستگیر صٲبو شریعتس خلاف۔ اکھ واقعہ چھُنہٕ کُنہِ جایہِ درٕج، ییٚمہِ ساتہٕ دستگیر صٲبو کُنہِ ساتہٕ گٮ۪وُن بوٗزمُت چھُ، یا اللہ تعالیٰ دِیِن نجات کُنہِ قٕسمہٕ کانٛہہ غٲر شرعی کٲم کٔرمٕژ چھےٚ۔ اَسہِ کَتھ تھوٚو ناو صوٗفیت؟ نماز ترٛاوٕنۍ، بس یہِ بنیو صوٗفی۔ نماز نہ پرٕنۍ، یہِ گوٚو صوٗفی۔ کمل ولٕنۍ، دپُن کہِ بہٕ ہسا آس ژُشوٹھ، بہٕ آس مدیٖنہٕ پٮ۪ٹھ نماز پٔرِتھ۔ یہِ چھُ دھوکہٕ، یہِ چھُ شیطٲنی دھوکہٕ أمِس شخصس۔ اور باقین چھُ اتھ دھوکس منٛز گرفتار کران۔ تہٕ مگر میانیو عزیزو، یِہوٚے دستگیر صٲب فرمان، حارث چھُ کران بیان، مےٚ ہسا بوٗز بزبانِ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، فرمان بیان ہسا کوٚر بیان ہسا چھُ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ بے نماز آسہِ، یہِ چھُ گژھان 15 عذابن منٛز گرفتار۔ کٔژن؟ یہِ چھُ گژھان بے نماز نہٕ کینٛہہ، بلکہِ یُس نماز پرِ، مگر نمازِ منٛز کرِ سستی اختیار۔ یہِ چھُ گژھان 15 عذابن منٛز گرفتار، یتھ منٛز شےٚ عذاب چھِ أمِس دُنیٲوی عذاب، ترٛےٚ عذاب چھِ موت کہِ وقتہٕ، ترٛےٚ عذاب چھِ قبرِ اندر، ترٛےٚ عذاب چھِ ییٚلہِ یہِ قبرِ منٛز نٮ۪بر نیرِ۔ امہِ برونٛہہ کرن بیٛاکھ حدیث بیان، فرموو عبداللہ بن صامت چھُ کران بیان، یہِ حدیث پاک ونہٕ بہٕ گۄڈٕ۔ عبداللہ بن صامت کران بیان، فرماوان رضی اللہ تعالیٰ عنہ، بیان چھُ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ اکھ شخص یُس سۄ نماز پرِ، یتھ منٛز نہٕ رکوعُک آسہِ خیال، یتھ منٛز نہٕ خشوعُک آسہِ خیال، یتھ منٛز نہٕ خضوعُک آسہِ خیال، یہِ کرِ یِہوٚے فارملٹی اکھ کرِ پوٗرٕ، نماز پرِ، نماز پرِ، مگر صحیح نماز پرِ نہٕ کینٛہہ، وقتس پٮ۪ٹھ نماز پرِ نہٕ کینٛہہ، رکوع کرِ نہٕ صحیح، سجدٕ کرِ نہٕ کینٛہہ صحیح، خشوع تہٕ خضوع تھایہِ نہٕ برابر نمازِ اندر۔ فرماو، ییٚلہِ یہِ نماز چھُ پران، یہِ نماز چھِ أمِس بددعا کران۔ کیٛاہ چھَس کران؟ یہِ نماز چھِ أمِس بددعا کران۔ دپان چھِس، اے نافرمان بندو، اے نافرمان انسانا، بہٕ نماز تھٲوتھس اویزان، گژھ اویزان تھٲینَے رب العالمین۔ چھِ بددعا میٲنۍ کران۔ بہٕ نماز تھٲوتھس اویزان، دپان اویزان کیٛازِ چھُ روزان؟ یہِ کران بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمان کیٛازِ؟ ییٚلہِ اکھ انسان بندٕ نماز چھُ پران، یہِ نماز اتھ چھِ فرشتہٕ آسان پیاران، تاکہِ یہِ آسمانن منٛز واتناونہٕ۔ فرمان ییٚلہِ آسمانن منٛز واتناونہٕ چھِ یِوان، اتھ منٛز چھُ نوٗر آسان کینٛہہ، یہِ چھُ نوٗر ورٲے آسان، خشوع خضوع ما چھُس، اتھ منٛز چھُ نوٗرٕے آسان، لہذا یہِ چھُ واپس یِوان والنہٕ یہِ نماز۔ دپان چھِس، یہِ چھُ نوٗرٕ ورٲے نماز، یہِ چھُ خشوع تہٕ خضوع ورٲے نماز، لہذا یہِ یِوان واپس۔ فرمان یہِ چھُ زمیٖنس تہٕ آسمانس درمیان معلق روزان۔ یہِ نماز چھِ واپس وسان أمِس بندس، اے بندا، اے نام نہاد نماز گزارا، بہٕ تھوتھس اویزان، نہ تھوتھس ہورٕچ، نہ تھوتھس یورٕچ، نیر یِتھے پٲٹھۍ تھٲینَے معلق رب العالمین۔ استغفر اللہ۔ أمِس نماز کَرِ بد دعا۔ فرمان بیٛاکھ شخص یُس نماز پرِ رکوع خشوع سان، خضوع سان، قیام کرِ برابر، خشوع تہٕ خضوع تھایہِ برابر، نیت تھایہِ برابر، کٲنٛسہِ ہاونہٕ خٲطرٕ تھایہِ نہٕ کینٛہہ۔ الذین هم یراءون، اون والیو منٛز آسہِ نہٕ کینٛہہ، دکھاوا کرن والیو منٛز آسہِ نہٕ کینٛہہ۔ ییٚلہِ یہِ نماز کرِ ادا، فرمان اتھ نمازِ سۭتۍ چھُ نوٗر اکھ نیران، یہِ نوٗر چھُ واتان عرشس نزدیٖک، اور یہِ نماز چھُ تُلان، یہِ چھُ یِوان جنتہٕ کٮ۪ن خزانن منٛز کرنہٕ جمع۔ فرمان واپس چھِ یہِ نماز پھیران، دپان چھِس، اے بندہ، بہٕ بنووتھس شوٗبہِ دار نماز، یِتھے پٲٹھۍ لٲگنَے شوٗبہِ دار لباس رب العالمین۔ یِتھے پٲٹھۍ بنٲینَے شوٗبہِ دار رب العالمین۔ چون نامہ اعمال بنٲیِم شوٗبہِ دار ذات ذوالجلال حضرت اللہ جل شانہ۔ گوٚو یِم گٔے نماز پرن وٲلۍ، مگر اکھ چھُ صحیح نماز پرن وول، بیٚیہِ چھُنہٕ تگان صحیح پٲٹھۍ نماز پرٕنۍ۔ یہِ تہِ چھُ بنان أمِس خٲطرٕ وبال، أمِس نہٕ صحیح پٲٹھۍ نماز تگہِ پرٕنۍ۔ تہٕ بہرحال میانیو عزیزو، یُس وۄنۍ حدیث پاک بیان کوٚر جناب محمد عربی صلی اللہ علیہ وسلم، اور یہِ چھُ درج کران شیخنا شیخ سید عبد القادر جیلانی علیہ رحمہ، یہِ چھُ کران پننہِ کتابہِ اندر درج، فرمان 15 عذابن منٛز چھُ سُہ شخص گژھان گرفتار یُس نماز چھُ پران مگر سستی سان چھُ پران، نہ پرنہٕ چھنہٕ، نہ پرنہٕ چھنہٕ کتھٕے۔ یہِ چھُ سُہ یُس پرِ مگر تگٮ۪س نہٕ پرٕنۍ، یُس غٲفل روزِ نمازِ نِش، ییٚمِس نہٕ وقتٕچ پابندی پتہ آسہِ، ییٚمِس نہٕ پتہٕ آسہِ کُس وقت کمہِ ساتن پرٕ، یُس فارملٹی اکھ کرِ پوٗرٕ۔ فرمان 15 عذابن منٛز گرفتار، یتھ منٛز شےٚ عذاب چھُ دُنیاوی عذاب، تِمو منٛز کُس عذاب چھُ؟ فرمان گۄڈنیُکُے عذاب چھُ أمِس دُنیاہس اندر، أمۍ سُنٛد ناو چھُ یِوان صالحیٖنن لسٹہٕ منٛز کڑنہٕ۔ یُس صالحیٖنن ہُنٛد فہرست چھُ آسان رۄبن بنوومُت، یِمو فرشتو بنوومُت، فرماوان اُہُنٛد ناو چھُ یِوان امہِ منٛز کڑنہٕ۔ کمہِ منٛز؟ یُس صالحیٖنن ہُنٛد یہِ لسٹ چھُ آسان بناونہٕ آمُت، کُس کُس چھُ صالحیٖن، کُس کُس چھُ مومن، گۄڈٕنیتھ چھُ اُہُنٛد ناو امہِ منٛز یِوان ژٹنہٕ۔ یعنی یہِ چھُنہٕ وۄنۍ یِوان صالحیٖنن منٛز شُمار کرنہٕ، یہِ گوٚو دُنیاہس اندر حضرات۔ اللہ اکبر کبیرا۔ دوٚیِم عذاب فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، فرماوان، أہنٛزِ زندگی منٛز چھُ برکت یِوان ختم کرنہٕ۔ أہنٛزِ زندگی منٛز برکت یِوان ختم کرنہٕ۔ دوٚیِم عذاب۔ ترٛیٚیِم عذاب، أہنٛدِس رزقس منٛز برکت ختم۔ اوترٕ ؤنۍ مےٚ اکھ روایت، ہا؟ اکھ عذاب۔ یعنی مےٚ چھُ باسان، بہٕ پرٕ نہٕ نٮ۪ماز، بہٕ پرٕ ٲخرس پٮ۪ٹھ نٮ۪ماز، پٔرِن سٲری دُکاندار نٮ۪ماز، پٔرِن سٲری مُلٲزِم نٮ۪ماز، پٔرِن سٲری یِم زمیٖندار نٮ۪ماز۔ یہِ اکھ زمیٖندار دپان، بہٕ نیرٕ ٲخرس پٮ۪ٹھ، ییٚمہِ کہِ وجہ یہِ دپان، سا بہٕ کماوٕ زیادٕ، بہٕ کرٕ زیادٕ مال حٲصِل۔ رۄب چھُ دپان، اگر ژٕ پہاڑس برابر تہِ مال کرکھ حٲصِل، تتھ وقتس، یتھ وقتس ژےٚ میٲنۍ یاد چھے کرُن، میٲنۍ ذِکر چھے کرٕنۍ، بہٕ کرے ژےٚ یُتھ عذاب نٲزِل ژےٚ پٮ۪ٹھ کہِ اَمے سۭتۍ یُس ژٕ یہِ مال زینکھ، اَمہِ سۭتۍ کرٕ بہٕ سٲرسٕے چٲنِس رزقس منٛز برکت ختم۔ وۄنۍ کیٛاہ ہسا چھُ تتھ مالس، یُس پہاڑس برابر خزانہٕ آسن بٔرۍ بٔرۍ، مگر برکت آسٮ۪س، تتھ کیٛاہ ہسا چھُ؟ اللہ اکبر کبیرا، رزقس منٛز گژھان برکت ختم۔ ژوٗرِم عذاب چھُ أمِس یہِ دُنیاہس اندر، یوٚت کال نہٕ نٮ۪ماز پننِس وقتس پٮ۪ٹھ ادا روزِ کران، تیُتھ کال یۄس تہِ عمل کرِ، سۄ چھِ ضایع۔ اگر یہِ نٮ۪ماز اوس ضایع کران، نٮ۪ماز اوس نہٕ پننِس وقتس پٮ۪ٹھ ادا کران، امہِ پتہٕ اگر یہِ خبر کۭژاہ عمل تہِ ہورٕ کرِ، سۄ چھِ سٲرٕے فرضی حظ، فرضی عمل۔ یعنی امہِ پتہٕ کٔژ فرض چھِ بیٚیہِ تہِ؟ یِم اسلامی بُنیٲدی فرض چھِ۔ امہِ پتہٕ چھِ بیٚیہِ تہِ ژور۔ کیٛاہ کیٛاہ؟ اگر روزٕ، زکوٰۃ تہٕ حج چھِ، امہِ پتہٕ چھِ بیٚیہِ ترٛےٚ۔ کلمہٕ آسہِ أمۍ آلریڈی پوٚرمُت۔ بیٚیہِ ترٛےٚ۔ اگر یہِ خبر کوتاہ زکوٰۃ تہِ دِیہِ، خبر کۭتیاہ حج تہِ کرِ، تہٕ خبر کۭژاہ روزٕ تہِ تھایہِ، تِم تہِ چھِنہٕ تیُتھ کال قبوٗل، یوٚت کال نہٕ گۄڈٕ کیٛاہ آسہِ؟ نٮ۪ماز پننِس وقتس پٮ۪ٹھ ادا کرٕنۍ۔ وۄنۍ ییٚلہِ نہٕ تِم فرضی گٔے قبوٗل، ایٖماندٲری سان دیٖزیو جواب۔ وۄنۍ اگر یہِ بے نمٲزۍ اوس، مگر نیاز اوس یہِ کران پرٛٮ۪تھ دۄہ، تِم کتھ لگان؟ نیاز چاہے کیٛاہ چھُ، کیٛاہ چھُ، یہِ چھُ تیٚلہِ تہِ نفلی۔ فرض چھُ؟ فرض ما چھُ؟ نیاز اگر خبر کۭتیاہ کرِ، ثواب چھُ، حد کھۄتہٕ زیادٕ ثواب چھُ، تتھ چھُنہٕ کٔمی کینٛہہ، مگر فرض چھُ۔ ییٚلہِ نہٕ ہُہ فرض أمِس قبوٗل گٔے، اگر نہٕ نٮ۪ماز پٔر، باقٕے فرض تہِ گژھن نہٕ قبوٗل۔ وۄنۍ اگر یِہوٚے بے نمٲزۍ آسہِ، یا نٮ۪ماز اوس پران، ییٚمہِ ساتہٕ وقتا میوٗل تَمہِ ساتہٕ، اَمہِ پتہٕ اگر یہِ خبر کۭتیاہ نیاز تہِ پرِ، نیاز کرِ، خبر کوتاہ گامس تہِ دِتن سال، تِم کتھ لگان؟ تِکیٛازِ یہِ چھُ بیان کران رسول اللہ صلی اللہ علیہ وسلم فرمان، یۄس تہِ عمل یہِ پتہٕ کرِ، یوٚت کال نہٕ نٮ۪ماز پننِس وقتس پٮ۪ٹھ ادا کرِ، تِم تہِ چھِنہٕ قبوٗل، تِم تہِ چھِنہٕ قبوٗل کینٛہہ۔ فرماوان، پوٗنٛژِم عذاب چھُ أمِس، اکھ گوٚو یہِ کرِ ہا عمل، یہِ گژھِ نہٕ قبوٗل، مگر یِم وۄنۍ خۄداے سٕنٛدۍ نیک بنٛدٕ آسن، اگر تِم تہِ أمِس مُتعلق دُعا کرن، تِہُنٛد دُعا تہِ گژھِ نہٕ أمِس مُتعلق قبوٗل کینٛہہ۔ برابر چھُ یہِ فِٹ گژھان أتھۍ۔ یعنی وۄنۍ اگر یہِ ختمِ محفل کرِ، وۄنۍ اگر یہِ درودِ نجات پرِ، مگر آسہِ بے نماز، یعنی نیک لُکن ژٲرِتھ گرٕ، ونان، میانہِ خٲطرٕ کٔرۍتو توبہٕ، میانہِ خٲطرٕ مٔنگتو میٲنِس خۄدایس معٲفی۔ فرمان، اگر تِم راتھ دۄہ تہِ أہنٛدِ خٲطرٕ ودن، اگر تِم أہنٛدِ خٲطرٕ أمِس بے نمٲزِس خٲطرٕ راتھ دۄہ تہِ دُعا کرن، ودان ودان تہِ دُعا کرن، فرمان، سُہ دُعا گژھِ نہٕ أمۍ سٕنٛدِس حقس منٛز قبوٗل، کیازِ یہِ آسہِ پانہٕ بے نماز، یہِ آسہِ نماز پران، مگر آسن نہٕ نمازن حفاظت کٔرمٕژ، کیازِ أمِس آسہِ خۄدایَن وُہو ژورمُت قرآنس اندر، فویل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ويمنعون الماعون۔ سُہ چھُ بیٛاکھ موضوع۔ توے ووٚن تۄہہِ تام۔ یعنی یہِ آسہِ، بول ٲسِن تٔمِس نماز گُزارس، یُس نماز گُزار آسہِ، مگر غٲفِل آسہِ پننہِ نماز نِش۔ الذين هم عن صلاتهم ساهون، یہِ آسہِ پننیو نمازو نِش غٲفِل۔ الذين هم يراءون، یہِ آسہِ نماز پران، مگر آسہِ پران امہِ موٗجوٗب مےٚ چھا بیٛاکھ وٕچھان۔ اکھ آسہِ غٲفِل، آسہِ نہٕ صحیح پٲٹھۍ نٮ۪ماز پران، آسہِ نہٕ پننِس وقتس پٮ۪ٹھ نٮ۪ماز پران۔ دوٚیِم چیٖز آسٮ۪س، یہِ آسہِ نٮ۪ماز پران بیٚیِس ہاونہٕ خٲطرٕ۔ یِم گٔے دُنیاہَس اندر پانٛژھ عذاب۔ پوٗنٛژِم، شیٚیِم عذاب چھُ، اگر یہِ پننہِ خٲطرٕ تہِ دُعا کرِ، سُہ تہِ گژھِ نہٕ قبوٗل۔ اکھ گوٚو صالحیٖن اگر أمِس خٲطرٕ دُعا کرن، سُہ تہِ گژھِ نہٕ قبوٗل۔ اگر وۄنۍ پانہٕ کرِ پننہِ خٲطرٕ دُعا، مگر آسہِ نہٕ نٮ۪مازن حفاظت کرن وول، سُہ دُعا تہِ گژھِ نہٕ أمِس حقس منٛز قبوٗل۔ کٔژ عذاب گٔے؟ شےٚ عذاب۔ یِم گٔے دُنیاہَس اندر شےٚ عذاب۔ یِم گٔے دُنیہٕچ زندگی اندر شےٚ عذاب۔